چھُ فرمومُت جناب رسول اکرم صلی اللہ علیہ وسلمو اکھ حدیث مبارک، أتھۍ پٮ۪ٹھ کرو انشاءاللہ اختتام۔ فرمووُکھ، من اصبح منکم آمنا فی سربہ، یُس صبحٲے تھوٚد ووٚتھ پننِس عیالس اندر، بڑٕ خۄش پٲٹھۍ، ٹھیٖک پٲٹھۍ، عیالس یہِ کینٛژھا منٛگان چھُ، عیال چھُس انان برونٛہہ کُن۔ اکھ اتھارٹی چھس عیالس اندر حٲصِل، بڑٕ ٹھیٖک چھُ، کانٛہہ خوف چھُس نہٕ کُنہِ جایہِ ما رٹٮ۪م کانٛہہ قرض دار، کٲنٛسہِ دارِ نہٕ کینٛہہ۔ امہِ اعتبار گوٚو یہِ صُبحن تھوٚد ؤتھِتھ تہٕ بیوٗٹھ عیالس اندر۔ یہِ چھُ ہیٚچھناوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ معافا فی جسدہ، ظٲہرن چھُس نہٕ کانٛہہ دود دگہ تہِ کینٛہہ، یعنی کانٛہہ تکلیفا تہِ چھُس نہٕ تیُتھ کینٛہہ ییٚمِچ پریشٲنی آسٮ۪س۔ یِم زٕ چیٖز آسنس حٲصِل۔ ترٛیٚیِم فرمو جناب رسول اکرم صلی اللہ علیہ وسلمو، عندہ قوت یومہ، اکہِ دۄہُک کھٮ۪ن چٮ۪ن چھُس موٗجوٗد، شام تام چھس نہٕ پریشٲنی کینٛہہ، کھٮ۪ن بنہِ ما کِنہٕ نہ بنہِ۔ فرمووُکھ، ییٚمِس یِم ترٛےٚ چیٖز چھِ حٲصِل، چھِ جناب رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، ییٚمِس صُبحن ووٚتھ ٹھیٖک پٲٹھۍ عیالس اندر، کانٛہہ خوف چھُس نہٕ، اور امہِ پتہٕ دُنیاہُک یہِ حظ یہِ صحت عافیت چھس اللہ تعالیٰ ہن عطا کٔرمٕژ، اور دُہُک کھٮ۪ن چٮ۪ن تہِ چھُس، فکأنما حیزت لہ الدنیا، یہِ چھُ سُہ انسان زن تہِ چھِ أمِس دُنیاہٕچ سارے نعمتہٕ تہٕ سکوٗن کوٚرمُت عطا کائناتٕکۍ رۄبن۔ یعنی أمِس ہیوٗ خۄشحال انسان چھُنہٕ کٕہٕنۍ۔ یہِ چھُ کران بیان جناب حضرت رسول اکرم صلی اللہ علیہ وسلم۔ وۄنۍ چھُ اتھ مقابلہٕ اسہِ یہِ سورُے حٲصِل آسان، مگر امہِ پتہٕ تہِ چھُنہٕ اطمینان تہٕ سکوٗن۔ اتھ چھِ وجوہات یِمے کہِ أسۍ چھِ دوٗر گٔمٕتۍ خۄدایس تہٕ خۄداے سٕنٛدِس عرشِ مجید۔